وٕچھ حظ، اَسہِ چھِ واریاہ بٲے آسان، واریاہ بٲے چھِ تِم تہِ آسان، دَپان، ہَتہٕ حظ، ییٚلہِ حظ موٗد کانٛہہ، أمۍ سٕنٛدِ گَرِ حظ چھِ أسۍ ژوٗرمہِ دۄہہِ پَران قرآن سپارہ سپارہ۔ قرآن سپارہ سپارہ چھِ ژوٗرمہِ دۄہہِ پَران لُکَن۔ کَمہِ موٗجوٗب؟ دَپان حظ، یِمَن چھِ یورٕ لُکھ وَنان، دَپان چھِکھ، ہَتہٕ حظ، رسوٗلِ کریٖم صلی اللہ علیہ وسلمو چھا ژوٗرمہِ دۄہہِ میتہٕ سٕنٛدِ گَرِ قرآن پوٚرمُت؟ یہِ چھِنہ عبادت زَن تہِ یِوان کرنہٕ۔ اور بیٚیہِ چھُ کمپلسری ماننہٕ یِوان، مطلب، سانٮ۪ن علاقن منٛز چھُنہ حظ یِوان ماننہٕ؟ نہ حظ، یہِ چھُ ضروٗری۔ تہِ کیٛاہ مطلب گوٚو تۄہہِ پٔرِو نہٕ ژوٗرمہِ دۄہہِ قرآن پارہ پارہ، مگر یہِ چھُ قرآن چھُ ختم کرُن۔ تِمن چھِ وَنان، دَپان، ہَتہٕ حظ، یورٕ چھِ وَنان أسۍ کینٛہہ افراد، یِم علماء چھِ، اساتذہ چھِ سٲنۍ، دَپان، ہَتہٕ حظ، قرآن پَرُن ژوٗرمہِ دۄہہِ میتہٕ سٕنٛدِ گَرِ، اَتھ چھَنہٕ دٔلیٖل از نبی کریٖم علیہ صلوات اللہ تعالیٰ و تسلیٖم کِہیٖنۍ۔ تہٕ کانٛہہ دٔلیٖل چھَس حظ؟ اگرے صحیح دٔلیٖل آسہِ، تیٚلہِ یِم وٕنیُک تام أسۍ مۄردٕ روٗدمٕتۍ چھِ پَرنَے، تِمَن چھُ تیٚلہِ سہل اَسہِ پوٗرٕ۔ چھِنہ تیٚلہِ کَرو تیٚلہِ؟ تِم بِچٲرۍ چھِ وَنان یی، دَپان، تُہۍ ہٲیِو، أسۍ پَرو تیٚلہِ پٔتمٮ۪ن سٔتمٮ۪ن سارنٕے تھاوو أسۍ تیٚلہِ، أسۍ بیٚہمو رٮ۪تَس کھنٛڈَس لیٖوَس، أسۍ کَرو گۄڈٕ پٔتمے کامہِ گۄڈٕ پوٗرٕ، یہِ بِچارٮ۪ن بقایا چھُ روٗدمُت۔ غلط کیٛاہ وَنان بِچارٕ؟ سیوٚد چھُ وَنان۔ طیب۔ تِم دَپان تورٕ، دَپان، نہ حظ، دٔلیٖل چھَنہٕ کینٛہہ تہٕ مگر غلطی کیٛاہ گوٚو؟ قرآن سپارٕے بٔڑ اَتھ توتہِ۔ تورٕ چھُ بِچارٕ سُہ جواب دِوان۔ وۄنۍ ییٚلہِ مےٚ ہیوٗ اِنسان چھُنہ، اَن پَڑھ اِنسان بوزان، دَپان، ہَتو پوٚزُے بِچور وَنان، غلطی کیٛاہ گوٚو؟ قرآنِ مجیٖدٕچ سپارٕے پَرُن توتہِ، وَرٕ بوٗزِو تُہۍ۔ ییٚلہِ مےٚ وۄنۍ پنٛنِس وۄستادَس ووٚن، پنٛنِس زِٹھِس ووٚن، تۄہہِ حضراتَن ووٚنوُ، ہَتہٕ حظ، دَپان، ہے، قرآنِ سپارٕے پوٚر تہٕ غلط کیٛاہ گوٚو؟ تۄہہِ دوٚپوُ تورٕ، اَہَن حظ، اَسہِ دِتیٛاو ترٛیٚیِم سجدٕ تہٕ غلطی کیٛاہ گٔیاو تیٚلہِ؟ اَسہِ تہِ دَپیٛاو، أسۍ دِمو پرٛٮ۪تھ رکعتہِ منٛز کٔژ سجدٕ؟ ترٛیٚیِم سجدٕ۔ سُہ ییٚلہِ نہٕ سۄ نٮ۪ماز قبوٗل تۄہہِ مٲنِو کِہیٖنۍ، تَتھ دوٚپوُ، ہے، یہِ گوٚو غلط۔ ییٚتٮ۪ن کیٛاہ چھُنہٕ یَتھ تُہۍ وَنان، مطلب، ہے، ییٚتہِ تیٚلہِ نبی علیہ الصلوۃ والسلام پٮ۪ٹھٕے چھُ، سُہ کیٛاہ غلط اوس؟ تَتھ منٛز کَریو ترٛیٚیِمٕے سجدٕ، کَریو رب العالمیٖنَس کُن پرٛٮ۪تھ رکعتہِ اَندَر۔ گوٚو، اَتٮ۪ن آو پَتہٕ عقلہِ منٛز اَسہِ دوٚپ، ہے، یارٕ، یہِ وۄنۍ پوٚز کَتھ چھِ وَنان۔ گوٚو، دیٖن چھُنہٕ تہِ کینٛہہ، نہ حظ، وۄنۍ کیٛاہ غلطی کیٛاہ گوٚو؟ نہ، دیٖن چھُ تہِ، یہِ کیٛاہ چھُ؟ مطلب، صُبحن چھِ، وُنہِ چھِ شام، مٔنٛزۍ پٔرۍ أسۍ ترٛےٚ رکعت، چھَنہٕ حظ؟ فرٛیکشن ترٛےٚ، ژور کرون برابر، چلیا؟ چھَنہٕ حظ؟ ژور کرو وۄنۍ یِتھ پٲٹھۍ، صُبح تہِ بجہِ زٕ، پتہٕ پیٖشِن تہِ ژور فرض حظ، دِگر تہِ ژور، شام ترٛےٚ، کٲشِر پٲٹھۍ نہ زٕ تہٕ نہ ژور۔ تُل حظ، تھاو حظ بیٛاکھ رکعت تہِ نہ حظ، اورٕ کیٛاہ پَرو علاوٕے پٔر، نہ حظ، وۄنۍ کیٛاہ غلطی گوٚو؟ مگر یہِ چھا قبوٗل؟ أتھۍ چھِ وَنان بدعت۔ بدعت چھُ دیٖنَس منٛز کانٛہہ تہِ عبادت یۄس تُہۍ چھِو نا پننہِ طرفہٕ ایکسٹرا کران، پتہٕ چھُو یِہوٚے ہیبچُوَل بناوان، عادت بناوان، معموٗل بناوان، اور یہِ چھُ پتہٕ نہ سُہ اکھ بناونہٕ یِوان سُہ، یہِ ہسا گژھِ یِہوٚے طریٖقہٕ وۄنۍ اختیار یُن کرنہٕ، رٲیِج کرنہٕ۔ یِہوٚے کیٛاہ چھُ بنان؟ بدعت۔ أتھۍ چھِ وَنان بدعت۔ بدعت چھُنہٕ آسان لیکھ تھۄکھ، مطلب سُہ، that is not بدعت، سُہ چھُ آسان سیوٚدُے حرامٕے حظ۔ واضح گوٚو تہِ حظ۔ اَتٮ۪ن کیٛاہ چھُ اَسہِ ہاوُن؟ تقویٰ۔ اَتٮ۪ن چھُ اَسہِ کَرُن اختیار۔ أسۍ کیٛازِ گژھو؟ تقویٰ چھُنہ رۄبَس پَنُن پان بچاو کَمہِ نِش؟ ییٚتہِ أسۍ شرکہٕ نِش پَنُن پان بچے، أسۍ بچے۔ وۄنۍ کَمہِ نِش بچے أسۍ اِنشاءاللہ؟ بدعات و خرافات۔